دپان أمۍ ترٲے اوٚش قطرٕ رسول نازنین سٕنٛدِس خدمتس منٛزٕے۔ ودان ودان ووٚننس، میانہِ نبی، زُو ووٚنٛد میا، اگر برونٛٹھ پہن ونیایتھ ژےٚ چھے میانہِ محبتٕچ خبر لٔجمٕژ، شراب چمہٕ ہا نہٕ زانٛہہ یا رسول اللہ۔ مگر ژےٚ ما ووٚنتھم از تام بہٕ چھُس ژےٚ سۭتۍ محبت کران؟ ژےٚ ما ووٚنُتھ یہِ ژےٚ چھے میانہِ محبتٕچ خبر لٔجمٕژ؟ سن میرے آقا، آج کے بعد میں نے شراب بند کر دی۔ وۄنۍ وٕچھکھ ژٕ کیُتھ محبت وول بنی چون یار۔ اما ییٚلہِ تُہۍ علماہن پرٛژھِو، أمۍ کۄس کٲم ٲس میانیو جوانو تِژھ کٔرمٕژ یتھ منٛز حضور اوس تبسم کران؟ دوٚپُن، ییٚلہِ یہِ نبی صٲبنہِ شِکمہِ مُبارکس کُن اوس نظر تراوان، اگر تۄہہِ منٛز تہِ کانٛہہ عاشق آسہِ، واللہ اگر چشمن اوش روزٮ۪س پتہٕ، دپان، میون نبی ییٚلہِ یہِ اوس میٲنِس شِکمہِ پاکس وٕچھان، یتھ کنہِ گٔنڈِتھ، یہِ اوس وٕچھان مےٚ فاقے زُو ووٚنٛد میا میانہِ نبی پتہٕ۔ دوٚپُن، یہِ اوس گژھان یِمن دُکاندارن، یہِ اوس وۄزُم ژامن انان تُلِتھ، وۄزُم ژامن۔ پتہٕ اوس انان یہِ ژامن دربارِ نبی علیہ السلام۔ پتہٕ اوس نبیَس دپان، رٹھ حض، کر حض تناول یا رسول اللہ، ژٕ حض چھُ یِم فاقے۔ دپان، ییٚلہِ رٮ۪تھ گژھِ ہا برابر میانیو جوانو، أمِس ٲسۍ یِم بازرس منٛز یِم ژامن وٲلۍ دُکاندار رٹان۔ پتہٕ ٲسِس دپان، ژےٚ نے فلٲنۍ پونٛسہٕ سوٗزتھٕے، ژےٚ کیٛاہ گوٚوُے؟ ژٕ چھُکھ دۄہے دۄہے وۄزُم نِوان۔ دوٚپُن، یہِ اوس یِمن سارنٕے قرض دارن انان در خدمت رسول کائنات علیہ السلام۔ اتی اوس نبیَس ونان، میانہِ نبی، یِم حض چھِ قرض دار، ادٕ مےٚ کیٛاہ، یِمن کیٛاہ کرُن، بہٕ کیٛاہ دارکھ؟ دوٚپُن، نبی، ژٔنٛدٕروارِ دۄہ یۄس ژامن کھیٚیتھ سۄ أنۍ مےٚ ییٚمِس نِش یا رسول اللہ، یۄس بوموارِ دۄہ کھیٚیتھ سۄ أنۍ مےٚ اکھ میانہِ ییٚمِس نِش، یۄس ژٔنٛدٕروارِ دۄہ کھیٚیتھ سۄ أنۍ مےٚ ییٚمِس نِش۔ میون نبی ونان یورٕ واپس، دوٚپ، مےٚ نے ژےٚ زٕہٕنۍ ووٚنُے، ژٕ کیٛاہ چھُکھ یہِ ژامن انان؟ دوٚپُن، نبی، ژٕ ون تہٕ یا مت ون تہٕ، مگر یہِ چٲنۍ یٔر، ییٚلہِ بہٕ چھُس شِکمہِ پاکس کُن نظر تراوان، اتھ چھِ آسان میانہِ نبی کنہِ گٔنڈِتھ۔ اوے موٗجوٗب چھُے نہٕ ییٚمِس یارس برداش گژھان۔ بہٕ چھُس وۄزُم انان ژامن تُلِتھ تُہنٛدِ باپتھ۔ وۄنۍ حض دِمکھ بہٕ میانہِ نبی گرِ، مگر بہٕ چھُس کنگال۔ مےٚ چھِنہٕ پانس پونٛسہٕ وونٛسہٕ، بہٕ چھُسے غریٖب یا رسول اللہ۔ اتھ غُربتس منٛز مےٚ ییٚلہِ یِم گرٕ یِوان، مےٚ چھُنہٕ کٕہٕنۍ چارٕ لگان تُہنٛدِس دربارس منٛز سوزنس۔ میون نبی ونان، یِمن کُن اوسُس تبسم نبی کران، پتہٕ دِوان آلو، ہو عثمان، ونس کیٛاہ یا رسول اللہ؟ دوٚپُن، ولا نبیَس دِ قرض وۄزُم حضرت، ژےٚ کتھ کیُتھ؟ دوٚپُن، ییٚمۍ أنۍمٕتۍ قرض دار سٲری گرٕ، یا انن میانہِ خٲطرٕ ژامن جمع کٔرِتھ، پتہٕ چھُ دِوان أمِس چٲنِس تاجدارس رسول نازنینس، مگر مےٚ نہ آسان ییٚمِس ووٚنمُتُے۔ ہُہ چھُس ونان یار واپس، دوٚپنس، نبی، بہٕ حض چھُسے غریٖب، اگر مےٚ تہِ أمیٖر آسہٕ ہا، تیٚلہِ سوزہاکھ نہٕ یور یا رسول اللہ۔ وۄنۍ ییٚلہِ یِم وتہِ پٮ۪ٹھ چھِم رٹان، وۄنۍ چھِکھ دپان، ؤلِو بہٕ دیناوو رسول خدایس اتھِ۔ یہِ قرض تہِ اوس میانیو جوانو عثمان غنی نکھٕ والان۔ دپان، یِہوٚے ٲس سۄ کتھ یتھ پٮ۪ٹھ میون نبی اوس یورٕ ونان، یارو، أمِس ما ؤنِو کینٛہہ، یہِ چھُو مےٚ تہٕ میٲنِس خدایس سۭتۍ محبت کران۔ اتنی سی بات پر اس نے لفظ کیا۔ آغس ووٚنُن، دستِ مبارک کڑ حض نبی نٮ۪بر، ون حض کیٛاہ؟ دوٚپُن، از چھُسے وعدٕ کران، شراب گیا کتھا چوٚن، آج کے بعد میں اس بوتل کی طرف کبھی دیکھوں گا بھی نہیں، تِکیٛازِ ژےٚ چھے میانہِ محبتٕچ خبر لٔجمٕژ یا رسول اللہ۔ اوے چھِ اتہِ تٲر لگان، اگر تۄہہِ منٛز تہِ کانٛہہ محب محبت وول بِہِتھ آسہِ نا، أمِس تہِ ہیٚکہِ میانیو جوانو کائناتُک نبی دیٖدار دِتھ، تِکیٛازِ علماء ونان، دپان، سنا۔ رہا ہے با ادب، پھر ادب کا مقام آ رہا ہے۔ محمد کا پھر ایک غلام آ رہا ہے، محمد کا پھر ایک اور ایک غلام آ رہا ہے۔ فدا جن کی آواز پہ ہے زمانہ۔ محبت کے ساتھ بولے یا رسول اللہ، زور سے بولے یا رسول اللہ۔ فدا جن کی آواز پہ ہے زمانہ، وہی آج شیریں کلام آ رہا ہے۔ اب آپ حضرات کے سامنے حضرت العلامہ و مولانا فردوس رضا قادری صاحب۔ نعرۂ تکبیر، نعرۂ رسالت، آل جموں اینڈ کشمیر تحریک صوت الاولیاء، حضرت علامہ مولانا فردوس رضا قادری صاحب۔ بس۔ بسم الله الرحمن الرحيم. اللهم صل على سيدنا ومولانا محمد، طب القلوب ودوائها، وعافية الأبدان وشفائها، ونور الأبصار وضيائها. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. نحمده ونصلي ونسلم على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك. فقد قال الله تبارك وتعالى في شأن حبيبه المصطفى ورسوله المجتبى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت، احترام، محبتن پرن سٲری درودن ہُنٛد نذرانہٕ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله، وعلى آلك وأصحابك يا نورا من نور الله. وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر. لا يمكن الثناء كما كان حقه. بعد از خدا بزرگ توئی، قصۂ مختصر۔ ہر دم ثنائے جاناں گوٚژھ میون کار آسُن۔ ہر دم ثنائے جاناں گوٚژھ میون کار آسُن۔ زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ، زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ، سُے اعتبار آسُن۔ ہر دم ثنائے جاناں گوٚژھ میون کار آ۔ یُس شاہ تہِ میون کھسہِ ہے، سُہ تہِ گوٚژھ وَنُن نبی بس، سُہ تہِ گوٚژھ وَنُن نبی بس۔ وَسہِ ہے تِتی وَننی، وَسہِ ہے تِتی وَننی، دم بے شمار آسُن، دم بے شمار، ہر دم ثنائے۔ مشتاق احمد خان صٲبُن چھُ یہِ بہتریٖن لیوٚکھمُت نعت، اور تٔمۍ سٕنٛدۍ ہر کانٛہہ نعت لیوٚکھمُتُے چھُ اثر انداز تہِ، اور الفاظ تہِ چھِ تَتھ واریاہ بہتریٖن۔ اَوَے اگر تُہۍ تہِ ؤنِو ہر دم ثنائے جاناں گوٚژھ میون کار آسُن، گوٚژھ میون کار دپان دیٖدن تہِ ژھاے مۄکلٕنی، دِل گوٚژھ مدیٖنہٕ باسُن، دِل گوٚژھ مدیٖنہٕ باسُن، مٔشِتھٕے گژھُن پنُن پان، مٔشِتھٕے گژھُن پنُن پان، سُے زٲوِ جار آسُن، سُے زٲوِ جار آسُن، ہردم ثناے۔ اگر تُہۍ تہِ پٔرِو ہردم ثناے جانان، گوٚژھ میون کار آسُن، گوٚژھ میون۔ سجدن بہٕ ما سا منکر، انکار ما قیامن، انکار ما قیام۔ یعنی سجدٕ روزٕ بہٕ کران، سجدن چھُس نہٕ بہٕ انکار کران۔ قیام معنی گوٚو یُس تُہۍ رکوعس منٛز یا رکوع برونٛہہ چھُو کران قیام، اتھ تہِ چھُس نہٕ بہٕ انکار کران۔ تیٚلہِ دِل یام سجدٕ کرِ، دِل ما چھُ سجدٕ کران؟ سجدٕ کُس کران؟ وٕچھ وۄنۍ أتی ترِ وۄنۍ سمجھ۔ دِل یام سجدٕ کرِ ہے، بُتھِ گوٚژھ یار آسُن، بُتھِ گوٚژھ یار۔ دِل یام سجدٕ کرِ ہے، بُتھِ گوٚژھ سُہ یار آسُن، بُتھِ گوٚژھ سُہ یار آسُن۔ دپان یوسف، أکِس سیکنڈس أنۍزیو اتھ شعرس۔ یوسف کُنُے جہانس، مٔژ گٔے کُنی زلیخا، مٔژ گٔے کُنی زلیخا۔ لچھِ بٔدۍ فدا جنابن، لچھِ بٔدۍ فدا جنابن، گرٛنٛد یا شُمار آسُن، گرٛنٛد یا شُمار آسُن، ہردم ثناے جانان گوٚژھ میون کار آسُن، گوٚژھ میون کار آسُن۔ دپان مصرس اندر زنانو ژچہِ اونٛگج بے خودی منٛز، ژچہِ اونٛگج بے خودی منٛز۔ سر آلوا ژےٚ ویرو گوٚو لول نار آسُن، گوٚو لول نار آسُن۔ ہردم ثناے جانان گوٚژھ میون کار آسُن، گوٚژھ میون کار۔ دپ زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ، سُے اعتبار آسُن، سُے اعتبار آسُن۔ اللهم ارحم حالنا وارحم عيالنا واهد أولادنا، يا الله، واحفظ أموالنا۔ اللهم يا حفيظ يا فياض من جميع البلايا والأمراض۔ اللهم أحينا على الإسلام، يا الله، وأمتنا على الإيمان، فالله خير حافظا وهو أرحم الراحمين۔ آمين بجاه النبي الأمين، وصلى الله على سيدنا ومولانا محمد وعلى آله وصحبه أجمعين۔ آمين۔ ذوی الاحتشام، جملہ علماء کرام، خطبا حضرات، عزیز بزرگو، نوجوان دوستو، پردہ نشین اسلامی ماجو بینیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ جزاکم اللہ خیر الجزا فاحسن الجزا، اسعدکم اللہ فی الدارین۔ اللہ تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ پاک عظمت وٲلۍ، شان وٲلۍ پروردگارن اسہِ سارنٕے یتھ عظیم الشان عظمت مصطفیٰ، تُہۍ تہِ ؤنِو صلی اللہ علیہ وسلم ہٕنٛزِ عظیم الشان کانفرنسہِ اندر جمع گژھنُک توفیق رفیق عطا بخش۔ حمد و ثنا پتہٕ بٔنِن لاتعداد درود و سلام بر ذات آقائے نامدار، تُہنٛدِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ، یس سٕنٛدِس عشقس، محبتس، لولس اندر أسۍ سٲری جمع سپدے۔ اللہ پاک بوٗزِن سٲنِس جمع گژھنس، تھٲیِن اجابت۔ آمین۔ تُہۍ چھِوا سٲری آمٕتۍ اَمی خٲطرٕ؟ تیٚلہِ کٔرِو اَتھٕ بُلند۔ یِم ٲسۍ دَپان ہوٗتۍ پٮ۪ٹھٕ، یِم سٲنۍ جوان، دۄیہِ خٲر حظ کٔرۍزیو۔ تہٕ یہِ چھُ آسان ذِمہٕ دٲری، اور سۄ ذِمہٕ دٲری چھِ اَسہِ نِباوٕنۍ ضروٗری۔ اللہ پاک کٔرِن سٲنِس سَمنَس قبوٗل، سٲنِس ییٚتٮ۪ن جمع گژھنَس قبوٗل۔ یہِ بنٲیِن سانہِ خٲطرٕ ذٔریعہٕ ہدایت۔ یِمو جوانو ییٚمہِ خٲطرٕ قدمِ درہمِ سخنِ معاونت کٔر، اللہ پاک کٔرِن تِمن تہِ آباد۔ اگر تِمو منٛز کانٛہہ بے روزگار، اللہ پاک سوٗزنس روزگار۔ اگر تِمو منٛز کانٛہہ بٮ۪مار، رۄب سوٗزنس آز شفا۔ تمام عالمہٕ کٮ۪ن بٮ۪مارن سان، سانٮ۪ن بٮ۪مارن سان، یتھ مجلس منٛز یس یہِ حاجت تس روا۔ پننٮ۪ن یِمن زِٹھٮ۪ن ہٕنٛدِ حُکمن دعوتہٕ سۭتۍ سپدیوس بہٕ حاضرِ خدمت۔ مختصر کینٛہہ گُزٲرِشات ہٮ۪تھ تُہنٛدِس خدمتس اندر۔ اول چھُکھ اَسہِ 1:45 تھٲومٕژ بانگ، سۄ پرو أسۍ 1 بجے 50 منٹ، تہٕ 2 بجے تام گژھِ اَسہِ نماز کنکلیوٗڈ گژھٕنۍ، تہٕ اَسہِ پتے آسن تشریف آور، الحمدللہ۔ اللہ پاکس کُن چھُ شُکُر، سٲنۍ جید علماء کرام انن تحریک صوت الاولیاء تشریف انشاءاللہ۔ تہٕ یِہے چھِ اَسہِ تہِ اُمید، اللہ پاک کٔرِن اَسہِ ییٚمہِ مجلس ہٕنٛدِس رحمتس برکتس اُمیدوار۔ آمین۔ صبح پٮ۪ٹھ آسہِ تۄہہِ پننٮ۪ن یِمن ذی شعور علماہن ہٕنٛدۍ، خطباہن ہٕنٛدۍ، مبلغینن ہٕنٛدۍ خطابات سماعت کٔرمٕتۍ۔ مےٚ ناچیزس ٲس دعوت، بہٕ سپدیوس حاضر۔ یتھ چھُ کانفرنسہِ ناو عظمت مصطفیٰ۔ تُہۍ تہِ ؤنِوا بڑِ پہن صلی اللہ علیہ وسلم۔ کتھ کٔرِوا تُہۍ تہِ کِنہٕ بہٕ یوت کرٕ؟ سٲری حظ۔ اگر تُہۍ تہِ کٔرِو، تیٚلہِ کرِ یہِ مایِک بنٛد۔ کھٮ۪ن چٮ۪نُک انتظام وٕچھا، یہِ گوٚو اَسہِ ضروٗری، چھُنہ؟ اَمہِ بغٲر ما چلہِ؟ کھٮ۪ن چٮ۪نُک انتظام چھُ یِمو کوٚرمُت پانے اَسہِ، یِمو جوانو۔ تۄہہِ چھِ سارنٕے گُزٲرِش، دَپان یِم تھاوٮ۪ن تشریٖف، کھٮ۪ن چٮ۪ن تہِ واتہِ انشاءاللہ آفٹر نماز، نمازِ پتے واتہِ انشاءاللہ کھٮ۪ن چٮ۪ن تہِ۔ یُتھُے نماز کرو مکمل تہٕ کھٮ۪ن چٮ۪ن آسہِ انشاءاللہ تیار۔ تۄہہِ چھَنہٕ اورٕ یورٕ گژھنٕچ ضروٗرت کینٛہہ۔ وۄنۍ چھِوا تُہۍ بوزنہٕ خٲطرٕ تیار؟ نہ، یا تہِ کرٕ بہٕ گُزٲرِش، تُہۍ کٔرِو کتھ کتھ، تیٚلہِ چھِ کتھ شوٗبان تہِ۔ نتہٕ اگر تُہۍ اورٕ دولے یوت وٕچھِو، تیٚلہِ چھَنہٕ گژھان کتھ سیوٚد کِہیٖنۍ۔ اَمہِ سۭتۍ چھُ یِوان کایُن۔ ماشاء اللہ۔ اللہ پاک کٔرِنو تۄہہِ تہِ آباد، یِمن تہِ آباد، اَسہِ تہِ آباد۔ مختصر عرض روزِ تۄہہِ تُہنٛدِس خدمتس اندر۔ مےٚ کوٚر عرض، 1:50 پرو أسۍ اذان۔ تہٕ یہِ چھِ اجتماع، اَوٕ موٗجوٗب چھِ یتھ پٮ۪وان اَسہِ لیٹ پہن نماز، تِکیازِ باقین تہِ چھُ آسان تشریف انُن اور سٲری کرو اِکوٹے انشاءاللہ نمازِ ظہر ادا۔ بہرحال بہٕ کرٕ عرض، یتھ چھُ عظمت ناو۔ عظمت چھِ أسۍ ونان بلندی، مےٚ کُن چھِوا؟ برتری، تھزر، بجر۔ حضور علیہ الصلوۃ والسلامن ہُنٛد یہِ شان، چاہے تُہۍ شانِ نبی ؤنِو، عظمتِ نبی ؤنِو، اللہ پاکن چھُ یہِ نبی ہر کُنہِ عظمت سۭتۍ وولمُت۔ اوے اگر تُہۍ انا اعطیناک الکوثرس پٔرِو تفسیر امام خازن سُنٛد، تِم چھِ لیکھان یہِ کینٛژھا تمام پیغمبرن عطا کوٚر پروردگارن۔ مےٚ کُن چھِوا؟ عارف صٲبا، یُکنُے روز۔ ییٚلہِ ژٕ کرکھ کتھ، تیٚلہِ کرن یِم تہِ۔ یہِ کینٛژھا تمام پیغمبرن اللہ پاکن عطا کوٚر، تہِ کوٚر تٔمۍ من جملہٕ أکسٕے پیغمبرس عطا۔ سُہ چھُ حضرت رسول کائنات صلی اللہ علیہ وسلم۔ تہٕ بہرحال بہٕ کرٕ عرض، أمِس نبیَس کیٛاہ چھُ ونُن، ییٚمہِ سُنٛد ہر کانٛہہ چیٖز عظمت وولٕے آسہِ۔ چاہے تُہۍ أمۍ سٕنٛزن چشمانِ مبارکن ترٲیِو نظر، تٔمِس ہِش عظمت چھا کٲنٛسہِ؟ میون نبی ونان علیہ السلام، دوٚپنکھ، صحابو، صف بناوان بناوان۔ تُہۍ یِن دٔپِو شاید یہِ چھُ برونٛٹھ کُن نٮ۪ماز پرناوان، أمِس چھَنہٕ پٔتِم خبرٕے۔ اہن حظ تیٚلہِ۔ دوٚپُن، بل انی ارى خشوعکم، صرف نہٕ یہِ کینٛہہ بہٕ چھُس تُہنٛدۍ سجدٕ وٕچھان، صرف نہٕ یہِ کینٛہہ بہٕ چھُس تُہنٛدۍ رکوع وٕچھان، بلکہ رسول اللہ آپ کے دلوں کا حال بھی جانتا ہے۔ اگر أمۍ سٕنٛزن چشمن کٔرِو تُہۍ امہِ حال نظر، نبی پاک علیہ السلام چھُ مسجد منٛز تشریف فرما، دپان جنگ چھُ چلان، میون نبی چھُ جنگُک حال ونان أتھۍ مسجد منٛزٕے پننٮ۪ن یارن۔ دوٚپنکھ، یارو، فلٲنِس اتھِ چھُ جنڈٕ وٕنکٮ۪ن، وٕچھِو، وٕچھِو، سُہ چھُ لڑان، گوٚو شہیٖد۔ امہِ پتہٕ دوٚیِم، امہِ پتہٕ ترٛیٚیِم۔ ییٚلہِ میٲنۍ نبیَن ترٛیٚیِم خالد بن ولید سُنٛد ناو ہیوٚت، دوٚپُن، یارو، وٕچھِو، لڑان کیٛاہ چھُ، سٕہہ سۭتۍ پٲٹھۍ چھُ گرٛزان۔ اہن حظ، پتہٕ دوٚپُن، وٕچھِو، وٕچھِو۔ صحابہٕ فرماوان، حضور گٔے ممبر پاک پٮ۪ٹھ تھوٚد ؤتھِتھ۔ اسہِ ووٚنُن، حضرت، اسہِ ووٚنُس، وجہ کیٛاہ حظ؟ بہٕ بوزو سبحان اللہ بڑِ۔ دوٚپُن، خالد بن ولیدن زینرٲے جنگس منٛز مسلمان۔ سبحان اللہ۔ یہِ کٕمن ہُنٛد کمال چھُ؟ نہ، تُہۍ چھِوا یُکنُے سٲری؟ یہِ چھُ چشمن ہُنٛد کمال۔ اگر بہٕ دوٚیِم عرض کرٕ، ترٛیٚیِم عرض چھُ یہِ۔ میون نبی فرماوان علیہ السلام، دپان، جہنمس منٛز یُس ٲخٕر نفر نٮ۪بر نیرِ۔ کمہِ منٛز؟ تُہۍ چھِوا مے کُن؟ جہنم منٛز یُس ٲخٕر نفر نٮ۪بر نیرِ۔ میون نبی ونان صحابن، بہٕ چھُس وٕنکٮ۪نٕے وٕچھان سُہ کِتھ پٲٹھۍ نیرِ نٮ۪بر۔ سبحان اللہ۔ یہِ چھُ کمال آغہٕ سُنٛد۔ حضرت، کِتھ پٲٹھۍ نیرِ؟ پکان پکان ہا؟ دپان، نہ، نہ۔ دوٚپُن، یِتھ پٲٹھۍ لۄکُٹ بچہِ چھُ کھۄکھٕج کران، لۄکُٹ بچہِ، یِتھے پٲٹھۍ نیرِ جہنم منٛز لاسٹُک نفر کھۄکھٕج کران کران نٮ۪بر۔ وۄنۍ دٔپِو تُہۍ، کھۄکھٕج چھو پاے کتھ ونان؟ تُہۍ چھِو بچہِ پکان۔ وۄنۍ ؤنِو تُہۍ، نہ حظ، کھۄکھٕج کران کران کیازِ نیرِ؟ یہِ آسہِ بِچٲرۍ جہنمن ترٛوومُت۔ أمِس آسہِ وس پس مۄکلیمٕژ تِمن أڑجن۔ اوے موٗجوٗب یہِ نیرِ لاسٹُک نفر جہنم منٛز نٮ۪بر۔ آغن فرمو، دوٚپُن، میں دیکھتا ہوں وہ کیسے نکلے گا۔ یُتُے یوت نہٕ کینٛہہ، یتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ ہو، اگر کتھ کتھ چھو کرٕنۍ۔ اہن حظ ون، میٲنۍ نبیَن فرمو علیہ السلامن، دوٚپُن، میں اس کا نام بھی جانتا ہوں، اس کے باپ کا نام بھی جانتا ہوں۔ سبحان اللہ۔ یہِ کٕمن کمال؟ أچھن ہُنٛد کمال۔ بڑِ پاے ؤنِو، چشمین پاکن ہُنٛد۔ اگر بہٕ عرض کرٕ، آغن میٲنۍ فرمو، دوٚپُن، یُتھُے یہِ جنتہٕ کِس گیٹس نِش، اللہ پاک پکنٲوتن یتھ تہِ جنتہٕ کِس دروازس تام۔ آمین۔ یُتھُے یہِ جنت کِس دروازس پٮ۪ٹھ واتہِ حضرت، اتہِ کیٛاہ گژھِ؟ دوٚپُن، یہِ ترٛایہِ نظرا وظرا، زُو ووٚنٛدمے یا یِمن چشمن میانہِ نبی وُچھمُت تہِ کوٗتاہ چھُنہٕ۔ وُنہِ چھِ قیامت۔ نہ لول پاے ؤنِو۔ وُنہِ چھِ قیامت یِنَے۔ وُنہِ چھِ قیامت برپا گژھنَے۔ میون نبی علیہ السلام چھُ امہِ برونٛہٕے ونان، ارے 1450 سال ہو گئے اس بات کو بولتے ہوئے۔ دوٚپُن، بہٕ چھُسن وٕچھان، سُہ چھُ جنت کِس گیٹس نِش کھڑا۔ حضرت کران کیٛاہ؟ دوٚپُن، نظرِ دِوان۔ اما اتنٕے جایہِ، مےٚ کوٚت دپان یِم اندر اژو؟ اتھ جاے نہ آسنہٕ کِس وجہس منٛز کوٚر أمۍ واپس عرض، رۄبا، یوٚت ژےٚ بہٕ سوٗزتھَتھ تتھ جنتس منٛز چھَنہٕ، بہٕ کوٚت اژٕ؟ دپان، اللہ پاک سُنٛد محبوب، بہٕ چھُس یہِ تہِ وٕچھان۔ رۄب وَنہِ أمِس، ہے، اندر تہِ اژ، نٮ۪برٕ کنہِ چھُ گیٹس پٮ۪ٹھ کتھ کران، اتہِ چھَنہٕ جایی۔ دپان، ییٚلہِ یہِ جہنمی لاسٹُک نفر اندر اژِ یوت، اہن حظ، أمِس کوتاہ جگہ دِن؟ میون نبی دپان، یوٗتاہ ننرس انسانس پیٚیہِ نظر، اتنی جگہ جہنم کے آخری انسان کی ہوگی۔ سبحان اللہ۔ ننرس چھوا پتہ کتھ ونان؟ یتھ نہٕ کُلۍ وُلۍ چھِ کِہیٖنۍ، یُکُن ترٲیِو، اورٕ یی اَسہِ سورُے پان چوک أتھۍ۔ یُکنُے چھِوا سٲری؟ اگر اپور پہن گٔژھِو، تۄہہِ ییٖوٕ ڈل لیک تہِ أتھۍ۔ یوٗت جگہ تۄہہِ اَتھِ یی، اتنا جہنم والے، آخری انسان جہنم سے نکلنے والے کی جنت میں جگہ ہوگی۔ یہِ سورُے چھُ نبی پننیو چشمو سۭتۍ وٕچھان۔ یہن کٔرِو کتھ بڑِ پہن۔ اتہِ کیٛاہ عظمتٕچ کتھ چھِ کرٕنۍ، معاف کٔرۍزیو۔ کائناتٕکۍ نبی علیہ السلامن فرمو، دوٚپُن، تُہنٛدِس شۄنٛگنس تہٕ میٲنِس شۄنٛگنس چھِ فرق۔ حضرت، کۄس فرق؟ دوٚپُن، تُہُنٛد چھُ شۄنٛگان أچھ، بیٚیہِ شۄنٛگان چھُو تۄہہِ دِل تہِ۔ مےٚ چھُ کُنہِ کُنہِ ساتہٕ ترٛاوان چشمہٕ آرام، مگر دل میرا بیدار ہوتا ہے۔ سبحان اللہ۔ اوے ونین جابر بن عبداللہ رضی اللہ عنہ۔ ییٚلہِ جابر آو، عرض کوٚرُن، حضرت، مےٚ حظ گوٚو پہرا آمتِس۔ میٲنۍ نبیَن دوٚپُس، ادٕ ژٕ کیٛاہ اوسُکھ کران؟ دوٚپُن، اکھ نظر اوسُس ترٛاوان زوٗنہِ، تُہۍ چھِو حظ یُکنُے؟ بیٛاکھ نظر تُہنٛدِس رویہِ مُبارکس۔ اہن حظ، کیٛازِ؟ دوٚپُن، مےٚ دوٚپ، ہُہ چھا زیادٕ تابناک کِنہٕ تُہُنٛد رویہِ مُبارک؟ اتنا کہنا تھا، جابر بن عبداللہ ونان، رسول اللہ ووٚتھ واپس صلی اللہ علیہ وسلم۔ دوٚپُن، جابر، مےٚ چھِ خبرٕے ژٕ کر آکھ۔ سبحان اللہ۔ چشمہٕ کیٛاہ چھِ؟ وٕچھان۔ بنٛد۔ بنٛد۔ بنٛد ٲسِتھ تہِ چھُ أمِس رۄب ہاوناوان۔ دوٚپنس، مےٚ چھِ پَے ژٕ کر آکھ۔ اہن حظ، پتہٕ دوٚپُن، مےٚ چھِ پتہ ژٕ کیٛازِ گوٚوکھ تھوڑا مایوس تہِ، وۄنۍ گوٚوکھ ژٕ پریشان، فٲصلہٕ کیٛاہ کر؟ ہُہ چھا زیادٕ تابناک کِنہٕ چون روے مُبارک؟ دوٚپنس، جابر، وۄنۍ وَن ژٕ کوٚت ووتُکھ؟ دوٚپُن، بس حظ یا رسول اللہ، تتھے منٛزے چھُ تھوڑا داغا ہیوٗ باسان، لیکن آپ کا چہرہ بالکل صاف ہے۔ سبحان اللہ۔ چٲنِس روے مُبارکس ہیوٗ چھُنہٕ کِہیٖنۍ۔ اتہِ کیٛاہ وَنُن؟ تُہۍ چھِو حظ مےٚ مےٚ کُن سٲری۔ اَتہِ چھِ دندانہِ مُبارک تہِ عظمت وٲلی۔ اَتھ چھِ زبانہِ، وۄنۍ ما چھُو کتھٕے کران؟ عظمت بوٗزِو تُہۍ سانٮ۪ن علماہن نِش تہِ، مگر بہٕ کرٕ صرف رویہِ مُبارکٕچی یوت کتھ۔ اَتہِ چھِ زبانہِ مُبارک تہِ عظمت واجنہِ، یتھ اعلیٰ حضرتن ووٚن، دوٚپُن، وہ زبان جس کو کن کی کنجی کہیں۔ یُکنُے چھوا؟ پننٮ۪ن جوانن بزرگن کرٕ بہٕ گُزٲرِش، اتہِ کیٛاہ چھُ زبانہِ مُبارکس ونُن، یتھ ربن پانہٕ کٔرۍ تعریٖف؟ دوٚپُن، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ دوٚپُن، یہِ کینٛژھا یہِ نبی کلام کران، سُہ کلام چھُ آسان وحی ذاتِ پاکی حضرتِ۔ عزیزو، میانیو بزرگو، جوانو، تُہۍ تہِ بوٗزِو واللہ۔ حلیمہ سعدیہ رضی اللہ عنہا فرماوان، دپان، ییٚلہِ یہِ لۄکُٹ بچہٕ مےٚ پنُن گرٕ اوٚن، ییٚلہِ یہِ لۄکُٹ بچہٕ مےٚ پنُن گرٕ، یِم ٲسۍ یِم پنٕنۍ جوان ونان، ژےٚ حض ونے بہٕ گامہِ کم تام زٕ واقعہ ونہٕ بہٕ، یتھ پٮ۪ٹھ بہٕ چھُس بنیومُت حنفی، سُمو منٛز ونہٕ بہٕ اکھ، مگر ٲخرس ییٚلہِ لاسٹٕچ کتھ آسہِ، سُہ اکھ ونہٕ بہٕ ضروٗری۔ کیٛاہ واقعہ چھُ میٲنِس ذاتس سۭتۍ گوٚمُت کہِ بہٕ کٔمۍ پھِرُس واپس؟ اتھ واپس پھِرنہٕ کِس وجہس منٛز کیٛاہ آو مےٚ اتھِ؟ سُہ ہن کرٕ بہٕ تہِ عرض نبی کریم علیہ الصلوۃ والسلامن ہٕنٛز۔ حلیمہ سعدیہ دۄدٕ موج ونان، دوٚپُن، یُتھُے مےٚ یہِ نبی گرٕ اوٚن نا، یُکنُے چھوا؟ اگر تۄہہِ سیرت چہِ کِتاب آسن پرِمژ، مےٚ باسان تُہۍ تہِ ما کٔرِو یتھ پٮ۪ٹھ تیٚلہِ دِل کھوٗلِتھ پتہٕ سبحان اللہ۔ دپان، ییٚلہِ بہٕ حضوٗرن ہُنٛد گرٕ گٔیس، اوٚتام تہِ ٲسٕس بہٕ اکہِ لٹہِ ژامٕژ۔ أمۍ ووٚن آمِنان، دوٚپُن، ییٚتہِ میلی نہٕ رچھ وۄنۍ وچھ وۄنۍ۔ اوے موٗجوٗب درٛایس بہٕ امہِ دۄہ واپس۔ مگر میانیو جوانو بزرگو، ییٚمہِ دۄہ مےٚ اتہِ بنیو نہٕ مکس منٛز کانٛہہ بچے، بہٕ گٔیس بیٚیہِ، مےٚ دوٚپ أمسٕے آمِنس، بہٕ رچھن یِہوے۔ أمۍ ووٚننم، أمِس چھُے مول گُزریومُت، أمِس چھُے نہٕ زِندٕ کانٛہہ۔ یہِ ؤژھ واپس آمِنس حلیمہ سعدیہ رضی اللہ عنہا۔ دوٚپُن، رچھ وۄنۍ گٔیی ژےٚ، بہٕ رچھن چون بچہٕ مُفتٕے۔ سبحان اللہ۔ یُکنُے چھِوا سٲری؟ یہِ کرِ اتھ مایکہِ بنٛدٕے یہِ لڑکہٕ، تِکیٛازِ یہِ تھکہِ بِچور۔ بہٕ بوزٕ تُہُنٛدُے۔ دپان چھُس، بہٕ ہسا چھَسے یورٕ ونان، بہٕ ہٮ۪مے مُفتٕے، مےٚ چھُنہٕ ضروٗرتھٕے۔ مگر حلیمہ ونان، دپان، یُتھُے بہٕ منزلِس نِش وٲژٕس۔ کتھ؟ نہ لول پاے ؤنِو۔ اگر نہٕ تُہۍ میانہِ وِزِ کتھ کٔرِو، تُہۍ کٔرِو شام تام ژھۄپہٕ تیٚلہِ۔ وٕنکیٚنہٕ پٮ۪ٹھ کٔرِو عادت۔ یُتھُے بہٕ منزلِس نِش وٲژٕس، حضرت ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، میں نے نبی کی طرف دیکھا۔ میون نبی اوس امہِ ساتہٕ پانہٕ تبسم کران۔ دوٚپُن، اتی آو مےٚ سمجھ، یہِ گژھِ نہٕ عام بچہٕ آسُن۔ جوں ہی میں نے اس کو اٹھایا، اہن حض گوٚو کیٛاہ؟ دوٚپُن، میں نے سینے سے لگایا، اس کی ٹھنڈک سے میرا سینہ ٹھنڈا ہو گیا۔ اتہِ کیٛاہ عظمت ونو حضوٗرن ہٕنٛز، تُہۍ تہِ بوٗزِو واللہ۔ حلیمہ ونان، یُتھُے مےٚ نٮ۪بر نبی علیہ السلام کوٚڑ نا، اما میٲنۍ اوٗنٹٕنۍ تہِ آمٕژ ییٖتِس کالس، أمۍ ترٛوومُت پنُن کلہٕ حضوٗرن ہٕنٛدِس برٛاندس پٮ۪ٹھ۔ مےٚ ووٚن أمِس اوٗنٹنہِ، ژےٚ کیٛاہ گوٚوُے؟ دوٚپُن، اس کے بغیر نہیں جائیں گے۔ وۄنۍ یوٚت یہِ أسۍ، توٚت گژھِ نبی پاک علیہ السلام تہِ۔ اوٗنٹنہِ تہِ آو میانیو جوانو بزرگو سمجھ۔ دپان، یا مےٚ یور اوٚن کائناتُک نبی علیہ السلام تُل پننہِ بۄنہِ دۄدٕ ماجہِ حلیمہ سعدیہ رضی اللہ تعالیٰ عنہا۔ دپان، مےٚ واتنو پانہٕ میانیو جوانو اتھ قٲفلس نِش، ییٚتٮ۪ن ٲسۍ سارے 60 وے خاتوٗن جمع آس۔ اتہِ ٲسۍ تمامن رزق مۄکلیومُت، اتہِ اوس تمامن کھٮ۪ن چٮ۪ن مۄکلیومُت۔ اتھ کھٮ۪ن چٮ۪ن کِس معاملس منٛز ؤژھ حلیمہ سعدیہ سۭتۍ خاتوٗن اکھ۔ فاقے ما روزو اے حلیمہ، کھٮ۪ن چٮ۪ن خٲطرٕ گژھِ کینٛہہ آسُن۔ حلیمہ سعدیہ ونان، یۄس اوٗنٹِنۍ ٲس مےٚ سۭتۍ، أمِس اوس واریاہ کال گوٚمُت بچہِ دِنسٕے، دۄد دِنسٕے۔ اہن حض، وۄنۍ کیٛاہ کوٚرُتھ؟ دوٚپُن، جب میں نے نبی کو ساتھ لایا، أمِس اوٗنٹنہِ گٔے تھن دۄدٕ سۭتۍ ییٖتۍ بٔرِتھ۔ مےٚ لٲج یہِ اوٗنٹِنۍ چاوٕنۍ، میانیو جوانو، دۄد لوگمس ہیوٚن۔ اہن حض، کوتاہ؟ دپان، میرے قافلے میں 60 آدمیوں نے اس کا دودھ پی لیا۔ اتی ہیوٚت یِمو اجازت، دوٚپُن، أسۍ نیرو۔ یِمن قٲفلہٕ والٮ۪ن ووٚن مےٚ، نیٖرِو، اسہِ لگن وۄنۍ کینٛہہ دۄہ ییٚتھۍ مدیٖنس منٛزٕے۔ اہن حض، تِمن دۄہن کیٛاہ، مکس منٛزٕے، تِمن دۄہن کیٛاہ کوٚروٕ؟ دوٚپُن، أسۍ ٲسۍ أتھۍ بِہِتھ۔ اکھ اوس مےٚ پنُن بچہٕ لۄکُٹ سۭتۍ، بیٚیہِ نبی، بیٚیہِ اوس مےٚ خاندار، بیٚیہِ ٲسٕس بہٕ پانہٕ۔ ہُمن ٲسۍ اکھ زٕ ترٛےٚ دۄہ گٔمٕتۍ میانیو جوانو بزرگو نیٖرمٕتِس۔ وۄنۍ کیٛاہ کوٚروٕ؟ یِہوٚے کتھ چھِ بوزٕنۍ لایق۔ حلیمہ ونان، اب ہم نے رختِ سفر شروع کیا۔ یام اسہِ پکُن لوگ نا، اے حلیمہ، ژےٚ کیٛاہ وُچھُتھ؟ دوٚپُن، اللہ کی عزت کی قسم، ییٚمِس اوٗنٹنہِ ٲسۍ پٮ۪وان ژوٚپۍ دی دی، لچہِ ہٮ۪وان امہِ حالہٕ ژوٚپۍ ادٕ پٮ۪وان تھوٚد تُلٕنۍ۔ لا لٲنۍ یۄس ٲس پٮ۪وان تھوٚد تُلٕنۍ، اللہ کی عزت کی قسم، وہ اتنا تیز جواں ہو گئی، دوڑنے لگی، بھاگنے لگی، چلنے لگ گئی۔ یوٗت ٲس یہِ اوٗنٹِنۍ پکان تیز آنس۔ دوٚپُن، لُکن اوس باسان زن چھُ بوٚڑ بارٕ قٲفلہٕ یپٲرۍ پکان۔ یُتُے نہ، حلیمہ ونان، ییٚلہِ مےٚ یہِ گرٕ واتنوو، اصل چھِ مےٚ دندانہِ مبارکن ہٕنٛز کتھ کرٕنۍ، بہٕ یِمے واقعہ نِش واپس، مگر سمجھاونہٕ خٲطرٕ لگہِ وۄنۍ ضروٗرت۔ یُتھُے مےٚ گرٕ واتنوو، یُکنُے چھُوا؟ دپان، یُس یُس اتھ سعدیہ خاندانس منٛز بٮ۪مار اوس گژھان، میون نبی علیہ السلامس ٲس پنٕنۍ موج یِم دستہِ مبارک نٮ۪بر کران۔ بہٕ ونہٕ ہا چھلان، مگر چھلان چھِ تٔمِس، ییٚمِس۔ تُہۍ چھِو حض ییٚتہِ سٲری؟ یُس سٲرسٕے کایناتس چھلہِ، سُہ کیٛاہ چھلہون؟ معاف کٔرۍزیو۔ اوے چھُس نہٕ بہٕ اتھ چھلُن ونان کینٛہہ۔ اگر یِم دِن مےٚ معٲفی، یِم عٲلِم وٲلِم، یِم دِن اتٮ۪ن مےٚ معٲفی، چھلُن چھُس أسۍ تٔمِس ونان، ییٚمِس مل آسہِ۔ مگر یُس سٲرسٕے کایناتس دِل تام چھلہِ، یُس سٲرسٕے کایناتس وجوٗد تام چھلہِ، أمِس کِتھ پٲٹھۍ ہٮ۪کو میٛانیو جوانو بُزرگو ؤنِتھ أمۍ چھٔلۍ؟ یا أمِس دستہِ مبارکن آب ٲسۍ ترٛاوان۔ حلیمہ ونان، اللہ کی عزت کی قسم، میں یہ اس خاندان میں بیماروں کو پلانے کے لیے دیتی تھی۔ حضور کے لگے ہوئے ہاتھوں سے پانی کو یہ بیمار پیتے تھے اور اللہ پاک انہیں شفا عطا کرتا تھا۔ یہِ چھِ بچپنٕچ کتھ میٛانیو جوانو۔ دپان، أتھۍ سۭتۍ گوٚو میون نبی مشہوٗر۔ اکہِ دۄہ آیہِ وٮ۪سہٕ پانٛژھ 10، یُکنُے چھُوا؟ یِمو ووٚن واپس حلیمہ سعدیہس، دوٚپُس، ژٕ کیٛازِ چھکھ راتس تھاوان ژونٛگ زٲلِتھٕے؟ نِندٕر کھٔژا؟ نہ، یہِ کُن نہٕ مےٚ باسان تۄہہِ منٛز کٕہٕنۍ۔ ژٕ کیٛازِ چھکھ راتس تھاوان ژونٛگ؟ اتھ ژونٛگ زالنہٕ کِس بارس منٛز ییٚلہِ آو، یِمو ووٚنُس یورے، ژےٚ چھُے نا یہِ محمد دِوان شۄنٛگنَے؟ ہتو بچہٕ چھُنہٕ ماجہِ تھاوان راتس ہُشارے۔ ژٕ کیٛازِ چھکھ نہٕ آرام ترٛاوان؟ یہ محمد آپ کو سونے نہیں دیتا ہے۔ حلیمہ، اسہِ ؤنۍ زِ أسۍ آسہٕ ژھۄپہٕ کرناونہِ یِوان۔ اورٕ ؤژھ حلیمہ واپس جواب، بوزے بہٕ بڑِ اگر لولہٕ وول اوسُکھ۔ دوٚپُن، اللہ کی عزت کی قسم، جب سے میں نے محمد کو گھر لایا ہے، کبھی چراغ جلانے کی ضرورت ہی نہیں پڑی ہے۔ ینہٕ پٮ۪ٹھ یہِ نوران مےٚ گرٕ اوٚن، أتھۍ ووٚن میٲنۍ اعلیٰ حضرتن، یُکنُے چھُوا؟ دوٚپُن، چمک تجھ سے پاتے ہیں سب پانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے، میرا دل بھی چمکا دے چمکانے والے۔ عرض کرٕ بہٕ پننٮ۪ن جوانن بُزرگن، دپان، ینہٕ مےٚ نبی گرٕ اوٚن، تنہٕ زولُم نہٕ۔ او تیٚلہِ کتہِ چھِو تُہۍ یاد تھاوان؟ تنہٕ زولُم نہٕ ژونٛگ وُنیُک تامتھ کینٛہہ۔ اما تیٚلہِ کیٛاہ چھکھ کران؟ ییٚتے آسان راتس چھُے ژےٚ یتھ گرس سٲرسٕے گاش دزان، اتے ژونٛگ آسان دزان۔ اے حلیمہ، تیٚلہِ کِتھ پٲٹھۍ چھُ یہِ مُمکِن اتہِ چھُ ژونٛگ دزان؟ یورٕ ؤژھ وۄنۍ حلیمہ واپس رضی اللہ عنہا۔ سۄ کتھ درٛاس بہٕ کرنہِ یۄس مےٚ تنہٕ وۄنۍ آے۔ اہن حض، کۄس کتھ؟ دوٚپ حلیمہ سعدیہن واپس، یُتھُے بہٕ أمِس نبیَس چھَس دۄد دِوان۔ نہ، لولہٕ پہن ؤنِو۔ بڑِ پہن وَن۔ آ، توتہِ زین ثواب 50، 60، یِہوٚے چھُ اتھ ثواب زیننُک ٹایم گوٚو یِہوٚے۔ دوٚپُن، ینہٕ مےٚ یہِ گرٕ اوٚن، یُتھُے بہٕ أمِس چھَس دِوان۔ نہ، لولہٕ ؤنِو۔ بڑِ پہن وَن۔ کٲشِر چھِوا کٲشِر؟ تیٚلہِ کٔرِو کتھ کتھ۔ یُتھُے بہٕ چھَس دِوان، حضرت، امہِ سۭتۍ کیٛاہ گژھان؟ دوٚپُن، أمۍ سٕنٛدۍ دندانہِ مُبارک چھِ یَلہٕ گژھان۔ ٲدِچ کتھ یۄس بہٕ واپس وَنہٕ۔ اہن حض، یُتُے نہ، گۄڈٕ وٕچھِو یہِ تہِ۔ دوٚپُن، ییٚلہِ بہٕ أمِس اکہِ تھنُک دۄد ٲسٕس دِوان، پتہٕ ٲسِن پھِران، چھَنہ موج پھِران، یپٲرۍ مۄکلاوان، پتہٕ دِوان یپٲرۍ۔ دوٚپُن، ایک تھن کو پیتا تھا۔ امہِ پتہٕ اگر بہٕ دۄہس تہِ کوٗشش کرٕ ہا یپٲرۍ چہِ، میرا نبی اس تھن کا کبھی دودھ نہیں پیتا تھا۔ دوٚپُن، ییٚلہِ یہِ بوٚڑ پہن گوٚو، مےٚ پرٛژھُس اَکہِ دۄہ، حضرت، تُہۍ کیٛازِ ٲسِو أکسٕے چٮ۪وان؟ اورٕ ووٚتھ تاجدار واپس، مےٚ باسان، اگر لولہٕ وٲلۍ ٲسِو، عظمتِ مصطفیٰ چھُوس ناو تھوٚومُت، تیٚلہِ بوٗزِو تُہۍ محبتنٕے۔ دَپان، اورٕ ووٚتھ تاجدار واپس، آیہِ حلیمہ۔ نبی چھُ انصاف کرن وول، دنیا سوٗزمُت پروردگارن۔ بہٕ اوسُس اکہِ تھنُک اوے چٮ۪وان، دوٚیمِس کران انکار، وَن حض کیازِ؟ دوٚپُن، دوسرا تھن میں اپنے بھائی کے لیے رکھتا تھا۔ تِکیازِ علماء لیکھان، أمِس اوس اَمی دۄہ حضرت حلیمہ زامُت بیٛاکھ بچہٕ، یُکنُے چھِوا سٲری؟ سُہ تہِ اوس چٮ۪وان۔ اوے ونان نبی، دپان، اکھ تھن اوسُس چٮ۪وان، بیٛاکھ تھن اوسُس تھاوان پننِس دۄدٕ چٮ۪وان وٲلِس بٲیِس، یا ؤنۍتوس میٛانیو دۄدٕ بٲیِس۔ اہن حض، یُتُے یوت نہ، دوٚپُن، یُتھُے وۄنۍ یہِ تھن، مےٚ ٲس امہِ حال أمِس تھن ترٛاوان دہانس منٛز، یِم لبہٕ ہاے مُبارک ٲسۍ یَلہٕ گژھان۔ تُہۍ چھِوا ونان، یِم نوٗرٕ چہِ زٕژٕ کپٲرۍ آسہٕ یِوان؟ اللہ کی عزت کی قسم، یِمن نوٗرٕ چٮ۪ن زٕژن آسہٕ یِم دندانہِ مُبارکہٕ کِنۍ نٮ۪بر نیران۔ یِمے آسہٕ رٲتۍ راتس میٲنِس سٲرسٕے گرس نوٗران انان۔ اوے لیوٚکھ خان صٲبن، یُکنُے چھِوا؟ اللہ تعالیٰ کٔرنس مغفرت۔ او نا، تُہۍ نہ چھِو مےٚ باسان یِمن علماہن پتہٕ کران یاد تہِ کِہیٖنۍ ما؟ اوے ووٚنُن، دوٚپُن، نوٗران نوٚن درٛاو صُبحٲے صُبحٲے، جانان گرٕ ژاو صُبحٲے صُبحٲے۔ دپان، آمِنُن خانہٕ مول قۄدرتن پان پول، گٹہٕ ژجہِ تہٕ گاش آو صُبح۔ گٹہٕ ژجہِ تہٕ گاش آو صُبحٲے صُبحٲے، نوٗران نوٚن۔ دپان، غم تراو مشتاق آو شاہِ لولاک۔ اما کیازِ؟ بوٚڑ خریدار آو صُبحٲے، بوٚڑ خریدار آو صُبحٲے، جانان گرٕ ژاو۔ وۄنۍ اتھ عظمتس کیٛاہ ونُن؟ اگر مےٚ ٹایم آسہِ ہا، بہٕ کرٕ ہا اتھ اصل واش، مگر سۄ کتھ روزِ مےٚ تیٚلہِ وننٕے، یۄس پنٕنۍ مےٚ یِم جوان بوزناوٕنۍ یژھان۔ بہٕ کرٕ عرض، مگر تتھ منٛز تہِ چھِ عظمتٕے یِوان بڑِ، سبحان اللہ۔ سۄ تہِ چھِ عظمت چی کتھ۔ بخاری منٛز چھُ حدیث۔ کتھ منٛز؟ نہ لولہٕ پانہٕ ؤنِو۔ تُہۍ چھِوا محبت وٲلی؟ سٲری أڑی۔ یُس نہٕ آسہِ، سُہ تہِ بنہِ آز ییٚمہِ حدیث سۭتۍ محبت وول۔ بوٗزِو کیٛازِ؟ اَمی سۭتۍ چھُس بہٕ تہِ بنیومُت محبت وولٕے۔ لولہٕ والیو منٛز چھِ مےٚ زنٛگ لگٲمٕژ اَمی حدیث سۭتۍ۔ میون نبی ونان علیہ السلام، دوٚپُن، مےٚ اوس یار اکھ۔ مےٚ اوس۔ حضرت، یہِ کیٛاہ اوس کران؟ دوٚپُن، ییٚلہِ یہِ میون گرٕ یی ہا، یہِ اوس کینٛہہ کتھٕ تِژھٕ کران، یتھ پٮ۪ٹھ نبی اوس تبسم کران۔ دپان، ژٕ کِتھ پٲٹھۍ بنیوکھ حنفی؟ مےٚ دوٚپُس، بوٗزِو۔ یہِ اوس تبسم کران، بخاری منٛز چھُ حدیث، میانیو جوانو۔ دپان، نبی پاک، ییٚلہِ مےٚ واریاہ بوج آسہِ ہا، بور آسہِ ہا اُمتُک، یہِ اوس پٮ۪وان اَمی ساتہٕ وٲتِتھ۔ یُکنُے چھُو؟ کٲشِر نا چھُو تۄہہِ، تۄہہِ چھُو تگان رلاونہٕ یَتو۔ یہِ اوس پٮ۪وان اَمی ساتہٕ وٲتِتھ۔ حضرت، یہِ کیٛاہ اوس کران؟ دوٚپُن، یہِ اوس کینٛہہ کلام کران تیُتھ، ییٚمہِ کلام سۭتۍ مےٚ دِل اوس ہلکہٕ گژھان۔ یِہوٚے چھِ أمِس شان۔ مگر أمِس ٲس اکھ کٔمی۔ حضرت، کیٛاہ؟ دوٚپُن، یہِ اوس چٮ۪وان شراب۔ کِہیٖنۍ چھُنہٕ تُہۍ کتھ کران۔ یہِ کیٛاہ اوس چٮ۪وان؟ دوٚپُن، یہِ ٲس أمِس کٔمی۔ مگر ییٚلہِ میون گرٕ یی ہا تہٕ یہِ اوس مےٚ کران تِژھ کتھ برونٛہہ کنہِ، ییٚمہِ سۭتۍ مےٚ دِل اوس گژھان نرم۔ عاشق وٕچھِو اوس کیُتھ، یتھ سرفراز صٲبنٕے ووٚن، دوٚپُن، مےٚ عاشقن وٕچھ نوٚوُے اندازا، چھُ سوزنٕے منٛز عجیٖب سازا۔ ہر کٲنٛسہِ عاشقس چھُ پنُن پنُن مزاج، چھُنہ؟ اکھ عاشقا چھُ درود پرُن پران نبیس مانراوان، اکھ عاشقا چھُ نیاے لاگان لاگان مانراوان۔ اوے ونان سرفراز صٲب تہِ دپان، مےٚ عاشقن وٕچھ نوٚوُے اندازا، چھُ سوزنٕے منٛز عجیب سازا۔ اذان رب سٕنٛز اگر عبادت، گشی کھٮ۪وان کتھ بلال واللہ۔ ؤنِو، بلال تہِ چھُنا عاشقٕے؟ وٕچھِو، نہ چھُو تُہۍ یی کران، نہ چھُو تُہۍ یی کران۔ اَمہِ پتہٕ کٔمِس وَنہٕ بہٕ وۄنۍ؟ بلال چھا عاشقٕے؟ مگر ییٚلہِ مےٚ بلالس ووٚن، "ژےٚ کُس عاشقی کٔرٕتھ؟" تٔمۍ ووٚن واپس، دوٚپُن، جواب میلیوم نِشن بلالس، چھُ یُس تہِ عاشق أمِس ہلالس۔ اما تٔمِس کیٛاہ گژھان؟ دپان، مٔشِتھ گژھٮ۪س یوٚد جہان سورُے۔ کٔمِس؟ نو، تۄہہِ یِیِوٕ برابر 1 بجے 50 منٹ پتہٕ لٲن، پتہٕ کیٛاہ کرو؟ تیٚلہِ یِنو برونٛٹھٕے پہن 2-4 منٹ۔ دپان، أمِس چھُ گژھان مٔشِتھ سورُے۔ کٔمِس؟ نہ خاندارِنۍ یاد، نہ شُرۍ یاد، نہ پنٕنۍ بدل کانٛہہ کٲم یاد، نہ دُکاندٲری، نہ زمیٖندٲری۔ اہن حض، کیٛازِ؟ دوٚپُن، پتہٕ چھُ یہِ عاشق آسان یِمنٕے کامٮ۪ن منٛز محو، یِمن منٛز أمِس پنُن محبوب دیٖدار دِیہِ۔ اہن حض، دپان چھُے، مٔشِتھ گژھٮ۪س یوٚد جہان سورُے، مشُن چھُ أمۍ سُنٛد محال واللہ۔ کٔمۍ سُنٛد مشُن چھُ محال؟ نہ، رسوٗلِ خۄداے سُنٛد، معشوق سُنٛد۔ اوے کر بہٕ عرض، أمی ووٚنمُت اتھ منٛز لاسٹس، تُہۍ تہِ کٔرِوا اتھٕ نٮ۪بر؟ نہ، یا کٔرِو تٔمی لولہٕ سان، لولہٕ سان۔ تیٚلہِ ؤنِو تُہۍ تہِ، دپُس، عذابسٕے منٛز چھُسے بہٕ پیومُت، غمو تہٕ دادیو چھُسے بہٕ کھیومُت۔ عذابسٕے منٛز چھُسے بہٕ پیومُت، غمو تہٕ دادیو چھُسے بہٕ کھیومُت۔ مےٚ یار دیٖدار دِتم، دِوان چھُس بہٕ فاطمہ سُنٛد سوال واللہ۔ مےٚ یار دیٖدار دِتم، دِوان چھُس بہٕ فاطمہ سُنٛد سوال واللہ۔ مےٚ دوٗرِ وُچھمَے ژےٚ ژوٗرِ چشمو، چھُ رویہِ چونُے کمال واللہ۔ اگر بہٕ تۄہہِ تہِ ونہٕ، یہِ اوس عاشقٕے۔ کیٛاہ اوس؟ عاشقی منٛز ٲس أمِس اکھ کمی، یہِ اوس وُنہِ چٮ۪وان۔ تُہۍ نہ چھِو کتھٕے کران۔ کیٛاہ اوس چٮ۪وان؟ دپان، یہِ وُچھ پننیو گرِکیو شراب چٮ۪وان، یِمو تُلۍ دِتِس چوب۔ ییٚلہِ چوب دِوان دِوان، کھٔکھٕر دِوان دِوان واتنووُکھ نبی پاک علیہ السلامس نِش۔ میٲنۍ نبیَن ووٚننکھ، یارو، تۄہہِ کیٛاہ گوٚو؟ حضرت، أمۍ حض چوٚو۔ تُہۍ کیٛاہ چھِوس لایان؟ اصل چھُ أمِس شریعتن تھٲومٕتۍ 40 کورٕ۔ تِم کرِ نبی پاک۔ ادٕ چھُ مےٚ یار یہِ، ادٕ چھُ عاشق، أمِس دِیِو کٔژ کورٕ؟ نہ لولہٕ پانہٕ ؤنِو بھاے۔ یُتھُے 40 کورٕ دِنہٕ آے، دپان کینٛہہ کال گوٚو، یہِ درٛاو یِمو کورو تل نٮ۪بر۔ نبی ونان، یُتھُے میٲنِس خدمتس منٛز بیٚیہِ آو نا، کیٛاہ تام کتھ نِیَن تِژھ ؤنِتھ، نبی نے پھر تبسم کر دیا۔ عاشقی أمۍ سٕنٛز۔ مےٚ دوٚپُن، مےٚ کیٛاہ وجہ بنیو واپس یِنُک؟ یُتھُے أمۍ واپس وۄنۍ بیٚیہِ کٔر یہِ کتھ، بخاری منٛز چھُ حدیث، نبی پاک ونان علیہ السلام، اَمہِ سۭتۍ گوٚو مےٚ دِل بیٚیہِ ہلکہٕ۔ اہن حض، وۄنۍ کیٛاہ کوٚرُتھ؟ دپان، یہِ درٛاو میانہِ دربار منٛز، کوٚتامتھ ووت، اما أمۍ چوٚو بیٚیہِ۔ نہ لولہٕ ؤنِو۔ وٕچھ، یورٕ کِژھ کٲم چھُ یہِ کران، ہورٕ چھُ غلط کٲم کران۔ ییٚلہِ أمۍ بیٚیہِ شراب چوٚو، میون نبی ونان، یہِ روٚٹ بیٚیہِ یِمو پننیو قبیٖلہٕ والیو۔ کیٛاہ دِتِہس؟ بڑ نہ کورٕ نہ۔ لویہس، کورٕ چھُ الگ، سُہ گوٚو ہوٚتہِ۔ أمِس ییٚلہِ بیٚیہِ لویُکھ، یہِ اوٚنُکھ بیٚیہِ کھٔکھڑِ کھٔکھڑِ دِوان دِوان حضوٗرن ہُنٛد دربار۔ میٲنۍ نبیَن ووٚننکھ، آز کیٛاہ کوٚرُن؟ دوٚپُن، أمۍ چوٚو۔ لولہٕ پانہٕ ؤنِو۔ دوٚپُن، ہے، أمِس دِیِو بیٚیہِ 40 کورٕ۔ اَدٕ چھُ یار، أمِس گٔے 40 کورٕ دِنۍ۔ آو نا بیٚیہِ؟ نفر کوٚرُکھ منتخب، أمۍ لٲگۍ 40 کورٕ دِنۍ۔ یام کورٕ دِوان وول کھڑا گوٚو۔ أمۍ دوٚپُس، ہو، ژےٚ پیٚیہِ نَے رۄبہٕ سٕنٛز لعنت۔ ژےٚ ژھُنُتھ سون قبیٖلہٕ خراب کٔرِتھ، ژےٚ دیُتُتھ نہٕ یتھ پاک گرس اندر اسہِ امہِ حالہٕ یِنہٕ باپتھ، ژھٕنِتھ ژےٚ أسۍ بدنام کٔرِتھ، ژےٚ کیٛاہ گوٚوُے؟ أمِس ژوٚل نیٖرِتھ، ژےٚ پیٚیہِ نَے خۄداے سٕنٛز۔ کٔمِس؟ لایَن وٲلِس۔ تُہۍ چھِو حظ مے کُن؟ کِہیٖنۍ نہ چھُو تُہۍ بوزان۔ أمِس ژوٚل نیٖرِتھ، ژےٚ پیٚیہِ نَے خۄداے سٕنٛز لعنت۔ ژےٚ ژھُنُتھ سون قبیٖلہٕ حضوٗرن ہٕنٛدِس پاک گرس منٛز بدنام کٔرِتھ۔ ژےٚ تھٲیِتھ نہٕ أسۍ یتھ گرس لایق کینٛہہ۔ أمۍ ییٚلہِ یہِ لعنتُک لفظ ووٚن، میٲنۍ نبیَن کٔر اتھ ہارٹس۔ تتھ کیٛاہ چھُ ونان؟ چابُک ہو، چابُک۔ کوڑ، تتھ کیٛاہ ییٚمہِ سۭتۍ کوڑ دِوان، تتھ کیٛاہ ونان یورٕ؟ ہارٹٕے ٲسۍ نا ونان۔ أمۍ کٔر اتھ تھپھ تہٕ أمۍ کمچس تہٕ اوٚننس واپس۔ یا واپس اوٚننس، میون نبی گوٚو لایَن وٲلِس بُتھِ مُخاطب۔ یِہوٚے چھُ سۄ کتھ۔ أمِس محبت وٲلِس کوتاہ چھُ نبیَس نِش جاے۔ دپان یُتھُے أمۍ تھپھ کٔر تہٕ أمۍ ووٚنُس، میانہِ نبی، یہِ چھُنہ لعنتسٕے لایق، یہِ شراب چٮ۪وان۔ میون نبی ووٚتھ، دوٚپُن، شرابس یُس عذاب چھُ، سُہ دیُت مےٚ أمِس برابر۔ شرابس یُس حد چھُ، تِم چوب دِتۍ أمِس برابر۔ ژےٚ کٔمۍ دیُت نہ اجازت أمِس لعنتُک لفظ وننس؟ حضرت کیازِ؟ دوٚپُن، لعنت گوٚو رب سٕنٛدِ رحمت نِش محروم کرُن۔ تجھے کیا پتا یہ اللہ اور مجھ سے محبت کرنے والا ہے۔ ہدو، ژٕ کتہِ چھُکھ زانان؟ یہِ ژےٚ کتہِ چھے خبر؟ یہِ چھُ کران مےٚ تہٕ میٲنِس خۄدایس سۭتۍ۔ بس، بوز وۄنۍ، ہے، واپس یِنُک معاملہٕ۔ دپان أمۍ ترٲے اوٚش قطرٕ رسوٗلِ نازنیٖن سٕنٛدِس خدمتس منٛزٕے۔ ودان ودان ووٚننس، میانہِ نبی، زُو ووٚنٛد میا، اگر برونٛٹھ پہن ونیایتھ، ژےٚ چھے میانہِ محبتٕچ خبر لٔجمٕژ، شراب چمہٕ ہا نہٕ زانٛہہ یا رسول اللہ۔ مگر ژےٚ ما ووٚنتھم از تام بہٕ چھُس ژےٚ سۭتۍ محبت کران؟ ژےٚ ما ووٚنُتھ یہِ ژےٚ چھے میانہِ محبتٕچ خبر لٔجمٕژ؟ سن میرے آقا، آج کے بعد میں نے شراب بند کر دی۔ وۄنۍ وٕچھکھ ژٕ کیُتھ محبت وول بنی چون یار۔ اما ییٚلہِ تُہۍ علماہن پرٛژھِو، أمۍ کۄس کٲم ٲس میانیو جوانو تِژھ کٔرمٕژ، یتھ منٛز حضور اوس تبسم کران؟ دوٚپُن، ییٚلہِ یہِ نبی صٲبنہِ شِکمہِ مُبارکس کُن اوس نظر تراوان، اگر تۄہہِ منٛز تہِ کانٛہہ عاشق آسہِ، واللہ اگر چشمہٕ نوش روزٮ۪س پتہٕ، دپان، میون نبی ییٚلہِ یہِ اوس میٲنِس شِکمہِ پاکس وٕچھان، یتھ کنہِ گٔنڈِتھ، یہِ اوس وٕچھان مےٚ فاقے زُو ووٚنٛد میا میانہِ نبی پتہٕ۔ دوٚپُن، یہِ اوس گژھان یِمن دُکاندارن، یہِ اوس وۄزُم ژامن انان تُلِتھ، وۄزُم ژامن۔ پتہٕ اوس انان یہِ ژامن دربارِ نبی علیہ السلام۔ پتہٕ اوس نبیَس دپان، رٹھ حظ، کر حظ تناول یا رسول اللہ، ژٕ حظ چھُ یِم فاقے۔ دپان، ییٚلہِ رٮ۪تھ گژھِ ہا برابر میانیو جوانو، أمِس ٲسۍ یِم بازرس منٛز یِم ژامن وٲلۍ دُکاندار رٹان۔ پتہٕ ٲسِس دپان، ژےٚ نے پھلٲنۍ پونٛسہٕ سوٗزتھٕے، ژےٚ کیٛاہ گوٚوُے؟ ژٕ چھُکھ دۄہے دۄہے وۄزُم نِوان۔ دوٚپُن، یہِ اوس یِمن سارنٕے قرض دارن انان در خدمت رسول کائنات علیہ السلام۔ اتی اوس نبیَس ونان، میانہِ نبی، یِم حظ چھِ قرض دار، ادٕ مےٚ کیٛاہ، یِمن کیٛاہ کرُن، بہٕ کیٛاہ دارکھ؟ دوٚپُن، نبی، ژٔنٛدٕروارِ دۄہ یۄس ژامن کھیٚیتھ، سۄ أنۍ مےٚ ییٚمِس نِش یا رسول اللہ۔ یۄس بوموارِ دۄہ کھیٚیتھ، سۄ أنۍ مےٚ اکھ میانہِ ییٚمِس نِش، یۄس ژٔنٛدٕروارِ دۄہ کھیٚیتھ، سۄ أنۍ مےٚ ییٚمِس نِش۔ میون نبی ونان یورٕ واپس، دوٚپ، مےٚ نے ژےٚ زٕہٕنۍ ووٚنُے، ژٕ کیٛازِ چھُکھ یہِ ژامن انان؟ دوٚپُن، نبی، ژٕ وَن تہٕ یا متہٕ وَن تہٕ، مگر یہِ چٲنۍ یٔر، ییٚلہِ بہٕ چھُس شِکمہِ پاکس کُن نظر تراوان، اتھ چھِ آسان میانہِ نبی کنہِ گٔنڈِتھ۔ اوے موٗجوٗب چھُے نہٕ ییٚمِس یارس برداشت گژھان۔ بہٕ چھُس وۄزُم انان ژامن تُلِتھ تُہنٛدِ باپتھ۔ وۄنۍ حظ دِمکھ بہٕ میانہِ نبی گرِ، مگر بہٕ چھُس کنگال۔ مےٚ چھِنہٕ پانس پونٛسہٕ وونٛسہٕ، بہٕ چھُسے غریٖب یا رسول اللہ۔ اتھ غربتس منٛز مےٚ ییٚلہِ یِم گرٕ یِوان، مےٚ چھُنہٕ کٕہٕنۍ چارٕ لگان تُہنٛدِس دربارس منٛز سوزنس۔ میون نبی ونان، یِمن کُن اوسُس تبسم نبی کران، پتہٕ دِوان آلو، ہو عثمان، ون حظ کیٛاہ یا رسول اللہ؟ دوٚپُن، وَلہ نبیَس دِ قرض وۄزُم، حضرت ژےٚ کتھ کیُتھ؟ دوٚپُن، ییٚمۍ أنۍ مٕتۍ قرض دار سٲری گرٕ، یا انان میانہِ خٲطرٕ ژامن جمع کٔرِتھ، پتہٕ چھُ دِوان أمِس چٲنِس تاجدارس رسول نازنیٖنس، مگر مےٚ نہ آسان ییٚمِس ووٚنمُتُے۔ ہُہ چھُس ونان، یار واپس۔ دوٚپنس، نبی، بہٕ حظ چھُسے غریٖب، اگر مےٚ تہِ أمیٖر آسہٕ ہا، تیٚلہِ سوزہاکھ نہٕ یور یا رسول اللہ۔ وۄنۍ ییٚلہِ یِم وتہِ پٮ۪ٹھ چھِم رٹان، وۄنۍ چھِکھ دپان، ؤلِو بہٕ دیناوو رسول خدایس اتھِ۔ یہِ قرض تہِ اوس میانیو جوانو عثمان غنی نکھٕ والان۔ دپان، یِہوٚے ٲس سۄ کتھ یتھ پٮ۪ٹھ میون نبی اوس یورٕ ونان، یارو، کرو، أمِس ما ؤنِو کینٛہہ، یہِ چھُو مےٚ تہٕ میٲنِس خۄدایس سۭتۍ محبت کران۔ اتنی سی بات پر اس نے لفظ کیا۔ آغس ووٚنُن، دستِ مبارک کڑ حض نبی نٮ۪بر، وَن حض کیٛاہ؟ دوٚپُن، از چھُسے وعدٕ کران، شراب گیا کتھا چوٚن، آج کے بعد میں اس بوتل کی طرف کبھی دیکھوں گا بھی نہیں، تِکیٛازِ ژےٚ چھے میانہِ محبتٕچ خبر لٔجمٕژ یا رسول اللہ۔ اوے چھِ اتہِ تٲر لگان، اگر تۄہہِ منٛز تہِ کانٛہہ محب محبت وول بِہِتھ آسہِ نا، أمِس تہِ ہیٚکہِ میانیو جوانو کائناتُک نبی دیٖدار دِتھ۔ تِکیٛازِ علماء ونان، دپان، سنا ہے آپ ہر عاشق کے گھر تشریف لاتے ہیں، ہمارے گھروں میں بھی ہو جائے چراغاں یا رسول اللہ۔ اتھٕ کٔڑِوا نٮ۪بر۔ دپُس، از چھُ یُن مدیٖنہٕ کِس لالس یور باپارس دوٗرودے لچھی بدِ کارور۔ از چھُ یُن مدیٖنہٕ کِس بڑِ پہن۔ باپارس دوٗرو۔ از ہو کری سانٮ۪ن حالن غور، باپارس دوٗرودے لچھی بدِ کار۔ از ہو کری سانٮ۪ن حالن غور، باپارس دوٗرودے۔ از یِتھ پٲٹھۍ أمِس عاشقس کوٚرُن غور، تِتھ پٲٹھۍ کٔرتن یتھ جماعتس۔ دپان چھِ، سا ژاو ذمہٕ دار جانوارن، روٗسۍ کٔڑ دۄدٕ دِوان شیٖر کھارن۔ سا ژاو ذمہٕ دار رن، روٗسۍ کٔڑ دۄدٕ دِوان شیٖر کھارن۔ لولہٕ تِہنٛدِ روٗسۍ کٔڑ تراوان دور، باپارس دوٗر۔ لولہٕ تِہنٛدِ روٗسۍ کٔڑ تراوان دور، باپارس دوٗرودے۔ لولہٕ تِہنٛدِ بہٕ دِمہٕ ہا جامن چاکھ، سۄ چھِ ہیٚچھناوان حُسنِ اخلاق۔ لولہٕ تِہنٛدِ بہٕ دِمہٕ ہا جامن چاکھ، سۄ چھِ ہیٚچھناوان حُسنِ اخلاق۔ تِمو تُل شانن بُجی ہُنٛد بور، باپارس دوٗرودے۔ تِمو تُل شانن بُجی ہُنٛد بور، باپارس دوٗرودے لچھی بدِ کار۔ از چھُ یُن مدیٖنہٕ کِس اور باپارس دوٗرودے۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا۔ نہ اتھٕ نٮ۪بر کٔرِتھ اگر آمیٖن کٔرِو، یِمو دعا خٲطرٕ ذمہٕ دٲری تھٲو، تِمن تہِ بنہِ دستگیٖری۔ خدایا، از دٲدۍ لدن دادٮ۪ن شفا۔ ربا، مرض دارن مرضن شفا۔ خدایا، قرض دارن قرضس ادا۔ ربا، حاجت مندن ہٕنٛدۍ حاجت روا۔ کریما، ییٚمہِ جماعتٕکۍ نیک حاجت روا، ییٚمہِ جماعتٕکۍ نیک مطالب روا۔ یا اللہ، اتھٕ دارن والٮ۪ن یٲری، آمیٖن کرن والٮ۪ن یٲری۔ خدایا، کُڑریو دادیو نِش نجات۔ یا اللہ، لا علاج بٮ۪مارٮ۪ن۔ بٮ۪ماریو نِش نجات، ہنٛگ تہٕ منٛگ مرنہٕ نِش نجات۔ خدایا، وٲرِداتو غٲیلاتو نِش نجات، آفاتو بلیاتو نِش نجات۔ یِمو دوستو تھٲو ذِمہٕ دٲری اَسہِ ٲس گرِ بٮ۪مار دٲری۔ خدایا، یِہنٛدٮ۪ن بٮ۪مارن تہِ کر شفا۔ کریما، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن تہِ شفا۔ یا اللہ، ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن تہِ شفا۔ یا اللہ، از بے روزگارن روزگار، از بے کارن رٕتۍ کار، از بے اولادن نیک اولاد۔ یِمو ذِمہٕ دٲری تھٲومٕژ خدایا، تِمن تہِ کر نیک اولاد عطا۔ یا اللہ، یِہوٚے مجلس أنی وسیٖل، یِہوٚے محبوب أنی وسیٖل۔ از کرکھ نا بے اولادن اولاد عطا۔ یا اللہ، یِمن سوٗزِ تِمن پوشہٕ ناو۔ خدایا، سٲنۍ گۄناہ کر معاف، سٲنۍ خطا کر معاف، سانہِ لغزش کر معاف، سانٮ۪ن عٲبن پردٕ پوشی، سانٮ۪ن عٲبن پردٕ پوشی۔ یا اللہ، یِمو یتھ مجلس شوٗب أنۍ، از ان یِہنٛدِس عیالس شوٗب، از ان یِہنٛدٮ۪ن خانن شوٗب۔ یِمو ترٲو پنٕنۍ کٲم مصروفیات یک طرف تہٕ چٲنِس نبیَس آیہِ لول برنہِ۔ از کرتکھ سُے لول یتھ جماعتس عطا، از کرتہٕ سُے نوٗران یتھ جماعتس عطا۔ اگر میٲنۍ پٲٹھۍ کانٛہہ گۄناہ گار آمُت، یورٕ چھٔلۍزٮ۪س دِل تہِ یا اللہ، یورٕ بٔرۍزٮ۪س حلم پننہِ رحمت سۭتۍ، یورٕ بٔرۍزٮ۪س حلم پننہِ مغفرت سۭتۍ۔ یِم سفید ریش بُزرگ اتھٕ دٲرِتھ، از کر یِمن تہِ میانہِ رۄبا وقتِ پیٖری دستگیٖری۔ یِم لۄکٕٹۍ لۄکٕٹۍ جوان میانہِ رۄبا، یِمن اصلُک ہدایت، یِمن راتہٕ پٮ۪ٹھٕے وُنیُک تامتھ أکسٕے زنگہِ پٮ۪ٹھ گوٚو چٲنِس نبی صٲبنہِ یتھ مجلس تہٕ محفل خٲطرٕ۔ از کرکھ نا یِمن جوانن تہِ مےٚ سان اصلُک ہدایت۔ وسیٖلہٕ اوٚنمَے رسوٗلِ رحمت۔ رۄبا، یِم گُزرے تِمن مغفرت، اسہِ زِندن کر اصلُک ہدایت، تِمن تورُک عالم جان، سانہِ خٲطرٕ دۄشوے عالم جان۔ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، پتو لاکن سال آسان، تمہِ وقتہٕ یٲری بر زبان جٲری، یِہوٚے کلمہ معظم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ کھڑا گژھن سٲری۔